الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد۔ اسہِ برونٛہہ کَنہِ یُس ٹاپِک چھُ فقہ العباداتس اندر، سُہ گوٚو مکروہات الصلاة، یعنی تِم کامہِ یِم زن نمازِ اندر مکروہ چھِ، ناپسندیدہ چھِ اللہ تعالیٰ ہس نزدیٖک یا رسول اللہ صلی اللہ علیہ وسلمس نزدیٖک، تِمن ہُنٛد تذکرٕ گژھِ۔ اگرچہِ اختصار سان، تہٕ مےٚ چھُ تۄہہِ سۭتۍ وعدٕ کوٚرمُت، چاہے شروط الصلاة کہِ حوالہٕ، ارکان الصلاة کہِ حوالہٕ، واجبات الصلاة کہِ حوالہٕ، سنن الصلاة کہِ حوالہٕ یا مکروہات یا یِتھَے کٔنۍ مبطلات چھِ اَسہِ پَرٕنۍ۔ اَمہِ حوالہٕ چھِ اَسہِ کینٛہہ تفصیٖلی مسٲیِل، کینٛہہ اختلٲفی مسٲیِل، یِمَن پٮ۪ٹھ کَتھ کَرٕنۍ لٲزِم چھِ۔ تَتھ خٲطرٕ گژھن اِنشاء اللہ تعالیٰ، یعنی یِنہٕ وٲلِس وقتَس اندر کینٛہہ ویٖڈیو اپلوڈ تۄہہِ۔ تہٕ فی الحال یُس أسۍ پَرو، سُہ پَرو اختصاراً۔ فرماوان مکروہات الصلاة، نمازِ اندر یِم زَن مکروہات چھِ اَسہِ، تَتھ منٛز گۄڈٕنیُکُے چیٖز فرماوان الالتفات الیسیر بلا حاجة۔ یعنی اکھ انسان کرِ کٲم، نمازِ اندر پھیرِ، کرِ التفات، یعنی اورٕ یورٕ پھیرِ پنٕنۍ گردن، مگر الیسیر، یُس معموٗلی آسہِ، بلا حاجة، بغیر کُنہِ حاجتہٕ، بغیر کُنہِ حاجتہٕ۔ اگر کثرت گژھِ اتھ اندر، بار بار پھیرِ پنٕنۍ گردن اورٕ یور، تیٚلہِ چھِ ہٮ۪کان نماز باطل گٔژھِتھ۔ اگر معموٗلی آسہِ، تَمِچ آسہِ نہٕ حاجت تہِ کِہیٖنۍ، تہٕ تیٚلہِ چھِ نماز مکروہ گژھان، یعنی چھِ اللہ تعالیٰ ہَس تہٕ رسول صلی اللہ علیہ وسلمس نزدیٖک ناپسندیدہ۔ کیٛازِ؟ لقوله صلی اللہ علیہ وسلم، نبی علیہ الصلوۃ والسلام سُنٛد فرمان چھُ، حين سئل عن الالتفات في الصلاة، ییٚلہِ تِمن پرٛژھنہٕ آو نمازِ اندر التفاتس متعلق، تِمو فرمو، هو اختلاس، هو اختلاس، یہِ ہسا چھِ اختلاس، یعنی ژوٗر۔ يختلسه الشيطان من صلاة العبد، یُس ہسا ژوٗر چھُ کران شیطان بنٛدٕ سٕنٛدِ نمازِ اندر۔ یُس بنٛدٕ نماز پران چھُ، أمۍ سٕنٛدِ نمازِ اندر ہسا چھُ یہِ ژوٗر کران۔ لہذا انسانس پزِ امہِ نِش واریاہ زیادٕ احتیاط تھاوُن۔ انسانس پزِ نہٕ پنٕنۍ گردن بلا حاجت اورٕ یور، اگر معموٗلی تہِ آسہِ، سُہ تہِ پزِ نہٕ کرُن، کیازِ امہِ سۭتۍ چھِ شیطان تہنٛدِ نمازِ اندر یُس زن آسان چھِ، سُہ چھِ ژوٗر کران۔ رواه البخاری، امام بخاری چھِ کران بیان۔ فرماوان، الاختلاس کیٛاہ گوٚو عربی پٲٹھۍ؟ السرقة والنهب۔ السرقة والنهب۔ سرقہ کیٛاہ گٔے؟ ژوٗر۔ اور نہب کیٛاہ گوٚو؟ اُچک لے جانا۔ نہب کتھ چھِ أسۍ ونان؟ اُچک لے جانا۔ اما اذا كان الالتفات لحاجة فلا بأس به۔ ہاں، اگر وۄنۍ التفات یی کرنہٕ، مگر تمِچ آسہِ حاجت، تمِچ آسہِ ضروٗرت، یعنی ضروٗرت وقتہٕ، اگر واریاہ زیادٕ مجبوٗری آسہِ اورٕ یورٕ وٕچھنہٕ خٲطرٕ، ٹھیٖک چھا، تتھ چھُنہٕ پرواے تیٚلہِ کِہیٖنۍ تہِ۔ امہِ پتہٕ ونان الالتفات في الصلاة اقسام۔ تہٕ فقہاء کرام چھِ اتھ بُنیادس پٮ۪ٹھ وۄنۍ، یُس زن التفات چھِ، اتھ چھِ کینٛہہ قسم کران بیان۔ گۄڈٕنِچ قسم کران بیان، فرماوان، ان يلتفت بجملته بحيث يتحول تحولا كاملا عن القبلة فهذا يبطل الصلاة۔ یعنی شخص اکھ چھُ کران کٲم، یہِ چھُ التفات کران، اتھ منٛز چھِنہٕ یہِ گردنٕے یٲژ پھیران کینٛہہ، بلکہِ پنُن مکمل جسم ہسا چھُ یہِ پھیران، اور قبلس کُن یُس أمۍ سُنٛد رُخ چھُ، سُہ چھُ ٹوٹل بیٚکِس طرفس کُن گژھان، مکمل چھُ یہِ پنُن پان پھیران بیٚکِس سمتس کُن۔ فرماوان، فهذا يبطل الصلاة، تہٕ یہِ چیٖز ہسا چھُ أکِس انسانس نماز کران باطل۔ یہِ چیٖز چھُ انسانس نماز کیٛاہ کران؟ باطل۔ کیازِ قبلس کُن رُخ کرُن چھُ، یہِ چھُ پوٚرمُت اَسہِ، یہِ چھُ شروط الصلاة اندر، یہِ چھُ لازم۔ ٹھیٖک چھا؟ امہِ پتہٕ فرماوان دوٚیِم صورت کیٛاہ چھِ التفاتٕچ؟ ان يلتفت بصدره مع ثبوت القدمين باتجاه القبلة فهو مكروه ومن العلماء من يبطل الصلاة۔ بیٛاکھ گوٚو اکھ انسان پھیرِ پنُن سیٖنہٕ، مطلب زنٛگ آسن، قدم آسن پننی جایہِ، مگر سیٖنہٕ پھیرِ یِتھ پٲٹھۍ، سیٖنہٕ پٮ۪ٹھ ہیٚرِم حصہٕ پھیرِ یوکُن۔ فرماوان، یہِ ہسا چھِ انسانس نماز بناوان مکروہ، مگر بعض علماء ہسا چھِ تِم تہِ، تِم چھِ ونان، یہِ تہِ ہسا چھِ بٲطل کران نماز۔ لہذا انسانس پزِ امہِ نِش تہِ احتیاط برتاوُن۔ اور امہِ پتہٕ ترٛیٚیِم صورت کران بیان، فرماوان، الالتفات بالرأس أو العين يمنة ويسرة فهذا مكروه إلى حاجة۔ إلا لحاجة۔ فرمان بیٛاکھ گوٚو پنُن کل پھیرُن، پننہِ أچھ پھیرنہِ اوکُن یوک، دٔچھُن کُن یا کھوورُس کُن، یہِ ہسا چھُ مکروہ۔ ٹھیٖک چھا؟ ہاں، اگر وۄنۍ کُنہِ ساتہٕ ضروٗرت پیٚیہِ امِچ، تیٚلہِ ہسا چھِ جٲیز۔ گوٚو، یِہوٚے چھُ سُہ صوٗرت یُس زن جٲیز چھِ، ییٚلہِ حاجت آسہِ۔ اگر وۄنۍ کرِ، تیٚلہِ چھَس نماز گژھان اتھ حالتس منٛز مکروہ۔ گوٚو، یِم زٕ صوٗرتہٕ اَسہِ ہیٚرِ کنہِ پرِ، تمہِ سۭتۍ چھِ نماز گژھان باطل۔ تمہِ پتہٕ چھِ مکروہات الصلاۃ اندر بیٛاکھ اکھ چیٖز فرماوان، افتراش الذراعين في السجود۔ افتراش یعنی بچھانا، یعنی دو ذراع، زٕ ذراع یِم زن چھِ اَسہِ، ذراع چھِ ییٚتہِ پٮ۪ٹھ ییٚتہِ تام ونان، تہٕ یُس ذراع چھِ، یہِ بچھاوٕنۍ سجدن اندر، یہِ چھُ مکروہ۔ نبی علیہ الصلوۃ والسلامن ہُنٛد فرمان چھُ اتھ پٮ۪ٹھ اَسہِ معروف حدیث مبارک، فرمووُکھ، اعتدلوا في السجود، سجدس اندر ٲسۍزیو اعتدال کران۔ ولا يبسط أحدكم ذراعيه انبساط الكلب، تۄہہِ منٛز پزِ نہٕ کٲنٛسہِ نفرس پننہِ اتھٕ، پنٕنۍ یِم بازو یِم زن آسان چھِ، پنٕنۍ یِم ذراع یِم زن چھِ، تِم بچھاوٕنۍ تِتھ پٲٹھۍ یِتھ کٔنۍ ہوٗن بچھاوان چھُ، یُس مےٚ ٲدۍ یہِ حظ أکِس درسس منٛز تۄہہِ بیان کوٚر۔ ٹھیٖک چھا؟ لہذا انسانس پزِ امہِ نِش احتیاط کرُن، کیازِ یہِ ہسا چھِ مکروہات صلاح اندر۔ كف الشعر والثوب۔ تمہِ پتہٕ چھِ یِوان اَسہِ ترٛیٚیِم چیٖز، كف الشعر والثوب۔ شعر معنی گوٚو مس، ثوب معنی گوٚو پلو۔ اکھ انسان چھِ کران کٲم، نمازِ اندر چھِ یہِ پنُن پلو تہٕ پنُن مس چھِ آسان، یہِ چھِ سمیٹنٕچ کوٗشِش کران۔ اگر مس آسٮ۪س بۄن کُن ووٚتھمُت، یہِ چھُ اتھ ہیوٚر کُن کھالنٕچ کوٗشِش کران۔ پلوس آسہِ کانٛہہ مسلہٕ، یہِ آسہِ ٹرن کٔرِتھ، یہِ کرِ سیوٚد کرنٕچ کوٗشِش وغیرہ۔ فرماوان، یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ مکروہ۔ کیازِ؟ لحديث ابن عباس رضي الله تعالى عنهما عن النبي صلى الله عليه وسلم، ابن عباس صٲبُن حدیث چھُ اتھ پٮ۪ٹھ، نبی علیہ الصلوۃ والسلام فرمو، أمرت أن أسجد على سبعة أعظم، مےٚ ہسا آو حُکم دِنہٕ، مُراد چھِ اللہ تعالیٰ ہن دیُت حُکم، مےٚ ہسا دیُت حُکم، یعنی مےٚ ہسا آو حُکم دِنہٕ کہِ بہٕ کرٕ ستن اعضان پٮ۪ٹھ سجدٕ، ولا أكف شعرا ولا ثوبا، اور مےٚ آو یہِ حُکم تہِ دِنہٕ، یعنی اللہ تعالیٰ سٕنٛدِ طرفہٕ، کہِ مےٚ پزِ نہٕ پنُن مس شیرُن کینٛہہ، مےٚ پزِ نہٕ پنٕنۍ پلو شیرٕنۍ نمازِ دوران۔ ٹھیٖک چھا؟ کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ، گۄڈٕنیتھٕے گژھِ ٹھیٖک کرُن، مگر نمازِ دوران گژھِ نہٕ یِم چیٖز کرنٕچ کوٗشِش کرٕنۍ کینٛہہ، امہِ سۭتۍ چھِ نماز گژھان مکروہ۔ ٹھیٖک چھا؟ اور امہِ پتہٕ چھُ بیٛاکھ اکھ نُقطہٕ، سُہ گوٚو التخصر۔ سُہ گوٚو نمازِ اندر کمرس پٮ۪ٹھ اتھٕ تھاوُن۔ یُس تُہۍ پکچر وٕچھان چھِو، صاحبِ کتابن چھِ أنۍمٕژ یہِ، یعنی کمرس پٮ۪ٹھ پنُن اتھٕ تھاوُن یا یِمن پہلوَن پٮ۪ٹھ اتھٕ تھاوُن، یہِ تہِ چھُ مکروہات صلاح اندر۔ حدیث ابی ہریرہ چھِ اَسہِ رضی اللہ تعالیٰ عنہما۔ ابو ہریرہ صٲبُن حدیث چھُ اَسہِ یَتھ جایہِ فرماوان کہِ نهى النبي صلى الله عليه وسلم أن يصلي الرجل مختصرا، یعنی نبی علیہ الصلوۃ والسلام ہسا کوٚر منع کہِ شخص ہسا پزِ نہٕ، أمِس ہسا پزِ نہٕ نماز اتھ حالتس منٛز پرُن کہِ یہِ تھایہِ پنٕنۍ اتھٕ زٕ یِتھ پٲٹھۍ، ٹھیٖک چھا، کمرس پٮ۪ٹھ، یہِ چھُ منع۔ مختصرا من الخصر، مختصر یُس زن چھِ، امیُک مطلب چھُ یہِ کہِ من الخصر، یہِ چھُ خصرٕ منٛز درٛامُت، وهو أن يضع يده على حاصرته في الصلاة۔ امیُک مطلب ہسا گوٚو یہِ کہِ نفر تھایہِ پنٕنۍ اتھٕ زٕ پننِس کمرس پٮ۪ٹھ۔ تہٕ وۄنۍ چھُ مسلہٕ یِہوٚے کہِ اتھ کیازِ آیہِ منع کرنہٕ؟ علماء کرام چھِ کران بیان، کیازِ کہِ یہِ ہسا چھُ یہوٗدن ہُنٛد طریٖقہٕ کار روٗدمُت، امہِ وجہ سۭتۍ ہسا آو یہِ منع کرنہٕ۔ دوٚیِم چیٖز چھِ کہِ اتھ حالتس منٛز نمازِ اندر کھڑا گژھُن، یہِ چھُنہٕ شایان شان اللہ تعالیٰ ہس برونٛہہ کنہِ اتھ صوٗرتس منٛز، یہِ چھِ کِبرٕچ اکھ صوٗرت یِوان بیان کرنہٕ، یہِ چھُنہٕ صحیح صوٗرت کِہیٖنۍ تہِ۔ تمہِ پتہٕ چھِ اَسہِ یعنی پٲنٛژِم نُقطہٕ، سُہ گوٚو تغطیہ۔ پٲنٛژِم نُقطہٕ کیٛاہ چھِ یِوان اَسہِ؟ تغطیة الفم في الصلاة۔ سُہ گوٚو پنُن ٲس نمازِ اندر ٹوٹلی بنٛد تھاوُن۔ پنُن ٲس نمازِ اندر کیٛاہ تھاوُن؟ ٹوٹلی تھاوُن بنٛد کٔرِتھ۔ حالانکہ سُنت کیٛاہ چھُ؟ انسان یِم کلمات پران چھِ، تتھ سۭتۍ گژھن وُٹھ تہِ ہلٕنۍ۔ اِنسان چھُ یہِ حظ سوٗرتہٕ پَران، دُعا پَران وغیرہ، اَتھ سۭتۍ گژھن وُٹھ تہِ حرکت کَرٕنۍ، یِم گژھن ٹوٹلی بنٛد روزٕنۍ۔ یہِ چھُ مکروہاتِ صلاحن اندر علماء کرام تیٚلہِ شٲمِل کران۔ کیازِ حدیث مبارک چھُ، ابی ہریرہ رضی اللہ تعالیٰ عنہ سُنٛد حدیث، قال: نهى رسول الله صلى الله عليه وسلم أن يغطي الرجل فاه۔ نبی صلی اللہ علیہ وسلم کوٚر منع کہِ شخصس ہسا پزِ نہٕ پنُن ٲس بنٛد تھاوُن، ٹھیٖک چھا، نمازِ اندر۔ اخرجہ ابو داؤد، امام ابو داؤد چھُ یہِ بیان کران یا امہِ علاوٕ تہِ باقی محدثین، ٹھیٖک چھا۔ اور امہِ پتہٕ چھُ یِوان اسہِ بیٛاکھ اکھ چیٖز، سُہ گوٚو شیٚیِم چیٖز، تشبیک الاصابع۔ تشبیک الاصابع۔ تشبیک الاصابع معنی کیٛاہ گوٚو؟ یعنی یِتھ کٔنۍ تشبیک کرٕنۍ، یِم اونٛگجہِ یتھ منٛز ترٛاونہِ، نمازِ دوران یِم اونٛگجہِ یتھ منٛز ترٛاونہِ، یہِ چھُ مکروہ۔ یہِ چھُ نمازِ اندر کیٛاہ؟ مکروہ۔ حدیث کیٛاہ چھُ اَسہِ؟ حدیث مبارک چھُ، رسول صلی اللہ علیہ وسلم فرمو، "اذا توضأ احدکم فاحسن وضوءه"، یُس تۄہہِ منٛز کانٛہہ شخص وضوٗ کرِ، تٔمِس پزِ اصل پٲٹھۍ وضوٗ کرُن۔ "ثم خرج عامدا الی المسجد"، تَمہِ پتہٕ ہسا پزِ تٔمِس مسجد کُن نیرنُک ارادٕ کرُن۔ ثم، یعنی پتہٕ نیرِ سُہ مسجد کُن ارادٕ کٔرِتھ، "فلا یشبکن یدیہ"، أمِس ہسا پزن نہٕ پنٕنۍ اونٛگجہِ اونٛگجن منٛز ترٛاونہِ، تشبیک پزِ نہٕ أمِس کرُن کینٛہہ۔ یہِ پزِ یاد تھاوُن، اَمِچ تفصیٖل چھِ یہِ کہِ یہِ چھُنہٕ صرف ہُتھ صوٗرتس منٛز کِہیٖنۍ۔ نمازِ دوران اکھ اِنسان چھُ نمازِ اندر یِوان شُمار کرنہٕ ینہٕ پٮ۪ٹھ یہِ وضوٗ کران چھُ، تیٖتِس کالس، ییٖتِس کالس نہٕ نماز یہِ اینڈ کرِ کِہیٖنۍ۔ یاد پزِ تھاوُن، وضوٗ پٮ۪ٹھ اینڈ گژھنس تام، مسجد نٮ۪بر نیرنس تام چھِ یہِ آسان نمازِ اندر، لہذا اتھ دوران چھِنہٕ تشبیک کرُن۔ اگر أمۍ گرِ کوٚر وضوٗ، تتہِ پٮ۪ٹھ نماز ختم گژھنس تام، ٹھیٖک چھا؟ اچھا، تَمہِ پتہٕ وَنان، "فإنه في صلاة"، کیازِ کہِ یہِ ہسا چھِ نمازِ اندر یِم سورُے وقت گژھان أمِس نمازِ اندر شُمار۔ رواه ابو داؤد، یہِ چھُ امام ابو داؤد اَنان پننہِ کِتابہِ اندر، ٹھیٖک چھا؟ "وهذا خارج الصلاة"، اور یہِ حُکم ہسا چھُ نمازِ نٮ۪بر تہِ۔ "فكراهيته في الصلاة من باب أولى"، یعنی یہِ حُکم ہسا چھُ نمازِ نٮ۪بر یہِ حُکم، وۄنۍ اگر انسان نمازِ اندر آسہِ، سُہ چھُ من باب اولیٰ تیٚلہِ۔ یعنی سُہ حُکم چھُ تیٚلہِ لاگوٗ گژھان انسانس پٮ۪ٹھ تیٚلہِ من باب اولیٰ زیادٕ، یعنی بدرجہِ اولیٰ یتھ أسۍ ونان چھِ۔ "وأما التشبيك في غير وقت الصلاة"، ہاں، تشبیک کرُن چھا ٹوٹلی ناجٲیز؟ نہ۔ یعنی نمازِ ورٲے، نمازِ ہُنٛد یُس یہِ وقت شُمار گژھان چھُ، امہِ ورٲے یُس وقت چھُ، تتھ منٛز ہٮ۪کوا أسۍ تشبیک کٔرِتھ؟ "فلا كراهة فيه"، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ کراہت، اتھ منٛز چھُنہٕ کٕہٕنۍ پرواے، ہیٚکہِ انسان کٔرِتھ۔ "ولو كان في المسجد"، اگرچہِ یہِ مسجدِ منٛز پتہٕ ویٹ کرِ، ٹھیٖک چھا، بیٚکِس نمازِ خٲطرٕ کرِ ویٹ، ٹھیٖک چھا، تتھ آسہِ وُنہِ ٹایم، یا مسجد منٛز آسہِ بِہِتھ درسہٕ خٲطرٕ وغیرہ، تتھ دوران کرِ یہِ، تیٚلہِ چھُنہٕ پرواے کینٛہہ۔ کیازِ؟ "لفعله صلى الله عليه وسلم إياه في قصة ذي اليدين"، کیازِ کہِ نبی علیہ الصلوۃ والسلامو چھُ یہِ پانہٕ کوٚرمُت، یُس ذواليدین سُنٛد قصہٕ آمُت چھُ۔ ذواليدین سُنٛد قصہٕ آمُت چھُ صحیحینس اندر۔ اور ذواليدین سُنٛد قصہٕ کیٛاہ چھُ؟ ذواليدین سُنٛد قصہٕ چھُ، یعنی غالباً یوٗتاہ مےٚ ذہنس اندر چھُ، یہِ چھُ سُہ شخص ییٚمۍ زن نبی علیہ الصلوۃ والسلامس پرٛژھے کہِ تۄہہِ ما گٔیوٕ نمازِ اندر کانٛہہ چیٖز مٔشِتھ؟ ییٚلہِ اَکہِ دۄہ نبی علیہ الصلوۃ والسلامو غالباً ترٛےٚ رکعت پرنایہِ، پتہٕ أمی کٔر تھوڑا ہمت، غالباً چھُ یہِ تٔمِس صحابیَس متعلق۔ تہٕ وۄنۍ اگر یہِ بیٚیہِ کٲنٛسہِ متعلق تہِ آسہِ، تُہۍ ہیٚکِو پانہٕ تہِ اَتھ پٮ۪ٹھ تفصیٖل زٲنِتھ۔ بہرحال، تَمہِ پتہٕ چھِ كثرة الحركة، كثرة الحركة والعبث في الصلاة، کثرت سان نمازِ اندر حرکت کرٕنۍ یا کھیل کوٗد کرٕنۍ۔ نماز چھنہٕ امہِ چیٖزٕچ امہِ خٲطرٕ کینٛہہ۔ نمازِ منٛز گژھِ خشوع تہٕ خضوع آسُن، اتھ منٛز چھنہٕ کثرت حرکت کرٕنۍ کینٛہہ۔ ہاں، موبایل بنٛد کرُن، موبایل آسہِ وغیرہ، تتھ سۭتۍ اگر سُہ معموٗلی حرکت گژھِ، تتھ چھُنہٕ پرواے۔ یتھ أسۍ ونو یسیٖر، سُہ چھُ حاجتن، ٹھیٖک چھا؟ یا لۄکُٹ بچہٕ آسہِ کانٛہہ حرکت کران، تٔمِس اتھٕ سۭتۍ دِموس تھپھ وغیرہ، معموٗلی اگر حرکت چھِ، تتھ چھُنہٕ پرواے کینٛہہ۔ کثرت الحرکہ، یہِ چھُ مکروہ نمازِ اندر۔ یِتھَے کٔنۍ نمازِ اندر گِنٛدُن اپٲرۍ یپٲرۍ مُختٔلِف چیٖزن سۭتۍ، یہِ چھُ نمازِ مکروہ بناوان۔ کیازِ کہِ نبی علیہ الصلوۃ والسلام فرمو، "اسكنوا في الصلاة"، نمازِ اندر ٲسۍزیو سکوٗن اختیار کران۔ رواہ مسلم۔ اور بعض وٕچھِو تُہۍ، تِم چھِ نمازِ منٛز ریشَس سۭتۍ آسان گِنٛدان، یِتھ کٔنۍ گِنٛدان یا ریشَس سیوٚد کرنٕچ کوٗشِش کران، یِتھ کٔنۍ آسان کران بار۔ یہِ چھُ عموٗمی طور سٲنِس معاشرَس اندر یہِ عمل عام، یہِ چھُ نمازِ مکروہ بناوان۔ تَمہِ پتہٕ چھُ بیٛاکھ اکھ نُقطہٕ، الصلاة بحضرة الطعام۔ نماز گژھِ کھڑا اتھ حالتس منٛز کہِ یورٕ آسہِ کھٮ۪ن یِوان پیش کرنہٕ اور انسانس آسہِ حاجت تہِ۔ پَزِ یاد تھاوُن۔ اِنسانَس آسہِ حاجت تہِ، کھٮ۪نٕچ حاجت تہِ آسٮ۪س، یورٕ گوٚو نٮ۪ماز گٔے کھڑا، یہِ دَپہِ گۄڈٕ پَرٕ بہٕ نٮ۪مازٕے، پَتہٕ وٕچھٕ بہٕ۔ أمِس روزِ نہٕ کَلہٕ اُکنُے۔ اگر أمِس حاجت چھِ کھٮ۪نٕچ، چٮ۪نٕچ چھِ أمِس حاجت، أمِس پَزِ گۄڈٕ سُے پوٗرٕ کَرُن۔ ٹھیٖک چھا؟ تَمہِ پَتہٕ پَزٮ۪س نٮ۪ماز پَرٕنۍ، تیٚلہِ روزِ أمِس خُشوٗع تہٕ خضوٗع۔ نَتہٕ کیٛاہ چھِ نفر کَران کٲم، یہِ چھُ دَپان گۄڈٕ والہٕ بہٕ یِہوٚے نَکھ، یہِ چھُ آسان زَن سُہ نعوذ باللہ سُہ مجبوٗری اَکھ۔ ٹھیٖک چھا؟ یِہوٚے ژھٕن نَکھٕ ؤلِتھ تہٕ پَتہٕ پَرٕ بہٕ، پَتہٕ گوٚو کھٮ۪ن چٮ۪ن اَصٕل پٲٹھۍ۔ کھٮ۪ن چٮ۪ن گوٚو اَصٕل پٲٹھۍ، نٮ۪ماز گٔے جلدی جلدی پَرٕنۍ۔ نہ، یہِ چھُنہٕ صحیح طریٖقہٕ کار۔ اِنسانَس پَزِ گۄڈٕ کھیوٚن چیوٚن اَصٕل پٲٹھۍ، تَمہِ پَتہٕ پَزٮ۪س نٮ۪ماز پَرٕنۍ۔ کیٛازِ؟ نبی علیہ الصلوۃ والسلام فرمو، "لا صلاة بحضرة الطعام"۔ فرمو، کٕہٕنۍ نٮ۪ماز چھَنہٕ اَتھ حالتَس منٛز، یعنی ییٚلہِ أکِس اِنسانَس کھٮ۪ن آسہِ برٛونٛہہ کَنہِ موٗجوٗد۔ مُراد چھِ اَتھ جایہِ مُنٲسِب چھِنہٕ کینٛہہ۔ نٮ۪ماز اگر پَرِ تہٕ سُہ یی، مگر مکروہ چھُ گژھان۔ ٹھیٖک چھا؟ بیٚیہِ فرمووُکھ سۭتی بیٛاکھ اَکھ نُقطہٕ تہِ، "ولا وهو يدافعه الأخبثان"۔ بیٛاکھ گوٚو زٕ ناپاک چیٖز، زٕ خبیٖث چیٖز، یِمَن سۭتۍ اگر یہِ لَڑان آسہِ، رُکاوان آسہِ۔ ٹھیٖک چھا؟ تِم چھِ اَتھ دوران، تَتھ دوران تہِ چھِنہٕ نٮ۪ماز پَرٕنۍ، یعنی مُنٲسِب أکِس اِنسانَس خٲطرٕ کِہیٖنۍ۔ کیٛازِ؟ تَمہِ سۭتۍ گژھِ خُشوٗع تہٕ خضوٗعَس پٮ۪ٹھ مسلہٕ پٲدٕ۔ تَتھ منٛز کیٛاہ کیٛاہ چھُ یِوان فرماونہٕ؟ "البول أو الغائط"، چاہے سُہ یوٗریٖن ٲسۍتَن، لۄکُٹ پِشاب ٲسۍتَن یا بوٚڑ پِشاب ٲسۍتَن، اِنسانَس پَزِ گۄڈٕ پِشابٕے کَرُن، پَتہٕ پَزٮ۪س نٮ۪ماز پَرٕنۍ۔ اَتھ حالتَس منٛز نٮ۪ماز پَرٕنۍ چھِنہٕ مُنٲسِب، بلکہِ جٲیِز تہِ کِہیٖنۍ۔ ٹھیٖک چھا؟ یہِ چھُ صحیح مسلمس اندر یہِ رِوایت۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ نُقطہٕ کران بیان، یعنی فائدہ اصرارِیَس تحت فرماوان، کراہت الصلاۃ بحضرۃ الطعام۔ دَپان یُس یہِ وننہٕ آو اَسہِ کہِ کھٮ۪ن موجوٗدگی ہٕنٛدِس صوٗرتس اندر اکھ انسان پرِ نماز، تہٕ فرماوان مشروطہ، یہِ ہسا چھِ مشروطہ، یعنی یہِ چھِ کنڈیشنن تحت۔ پتہٕ ونان بیٚیہِ، توقان نفسہ الیہ، سُہ چھُ اتھ سۭتۍ کہِ یعنی أمۍ سُنٛد دِل اگر کھٮ۪نَس کُن مٲیِل آسہِ، ورغبتہ فیہ، اور أمۍ سٕنٛز خواہش تہِ آسہِ اوکُن زیادٕ، رغبت تہِ آسہِ اوکُن، مع قدرتہ علی تناولہ، اگر سۭتۍ سۭتۍ آسٮ۪س یہِ قدرت تہِ کہِ یہِ ہیٚکہِ کھٮ۪ن رُکٲیِتھ، وکونہ حاضرا بین یدیہ، اتھ صوٗرتس اندر کہِ أمِس آسہِ یہِ کھٮ۪ن برونٛہہ کنہِ موٗجوٗد، فلو کان الطعام حاضرا، اگر أمِس یہِ موٗجوٗد تہِ آسہِ، لکنہ صائم، لیکن یہِ ہسا آسہِ روزدار۔ یِتھ کٔنۍ آز چھِ أسۍ روزن ہٕنٛدِس حالتس منٛز، اگر یہِ اتھ حالتس منٛز آسہِ، او شبعان، یا یڈ آسہِ أمِس بٔرِتھ، او لا یشتہیہ، تیٚلہِ آسہِ نہٕ أمِس امہِ چیٖزٕچ خواہش کینٛہہ، او لا یستطیع تناولہ لشدۃ حرارتہ، یا سخت گرمی آسہِ، ییٚمہِ وجہ سۭتۍ یہِ ہیٚکہِ نہٕ کھٮ۪تھ کینٛہہ، ففی ذلک کلہ، یِمن تمام صوٗرتن اندر، لا یکرہ لہ الصلاۃ بحضرتہ، تیٚلہِ یِمن صوٗرتن اندر چھنہٕ مکروہ تیٚلہِ نماز پرٕنۍ۔ اگر یِم کنڈیشنز آسن، انسانس آسہِ نہٕ، یعنی انسانس آسہِ، مطلب، یہِ آسہِ روزن ہٕنٛدِس حالتس اندر، مگر کھٮ۪نٕچ چاہت آسٮ۪س، ٹھیٖک چھا، یا یڈ آسٮ۪س بٔرِتھ، اوکُن آسٮ۪س نہٕ چاہت کینٛہہ، یا أمِس آسہِ شدت حرارت یورٕ، یہِ ہیٚکہِ نہٕ تتھ صوٗرتس منٛز کھٮ۪تھ کینٛہہ، تیٚلہِ چھُنہٕ تتھ صوٗرتس منٛز پرواے نماز پرنس اندر۔ ٹھیٖک چھا؟ یا أمِس آسہِ قدرت، اگر أمِس کھٮ۪ن برونٛہہ کنہِ تہِ آسہِ، مگر أمِس آسہِ قدرت کہِ یہِ ہیٚکہِ برداشت کٔرِتھ، أمِس ہیٚکہِ خشوع خضوع برابر روٗزِتھ، یہِ گژھِ نا تَمے حسابُک تیٚلہِ نفر آسُن، تیٚلہِ چھُنہٕ پرواے کینٛہہ تہِ۔ یعنی یہِ چھُ تفصیٖلی طور یِم یتھ جایہِ نُقطہٕ کران بیان۔ اَمہِ پتہٕ چھِ اقسام الحرکہ فی الصلاۃ، چوٗنٛکہِ اَسہِ آو پٔتمہِ پھِرِ حرکتُک مسلہٕ، نمازِ اندر حرکت کرنُک مسلہٕ چھُ، تہٕ اتھ چھِ وۄنۍ قسم کران اہلِ علم بیان، فقہا چھِ اتھ قسم کران بیان، فرماو اقسام الحرکہ فی الصلاۃ، نمازِ اندر یُس زن حرکت چھِ أسۍ کران، اتھ ہسا چھِ قسم، ٹھیٖک چھا؟ فرماوان تجری فیہا الاحکام التکلیفیہ الخمسہ، اتھ پٮ۪ٹھ ہسا چھِ احکام تکلیفی، یِم زن پانٛژھ احکام تکلیفی چھِ، تِم چھِ اتھ منٛز جٲری گژھان۔ اکھ گوٚو واجب، محرم، مستحب، مباح تہٕ بیٚیہِ مکروہ۔ یِم پانٛژھ حُکم ہسا چھِ اتھ یِمن حرکتن لگان۔ واجبہ کر چھِ حرکت کرٕنۍ نمازِ اندر واجب؟ فرما وہی التی تتوقف علیہا صحت الصلاۃ، یعنی یہِ ہسا گٔے سۄ حرکت یتھ پٮ۪ٹھ نمازِ ہٕنٛز صحت موقوف آسہِ۔ مثل، امِچ مثال چھِ ان یخبرہ احد، مثال کانٛہہ دی أمِس خبر، بأنہ اتجہ الی غیر القبلہ، ہے ژٕ ہسا چھُکھ قبلہٕ ورٲے بیٚکِس چیٖزس کُن نماز پران۔ مثال، انسان آسہِ کُنہِ جایہِ، ییٚتہِ نہٕ أمِس پَیی آسہِ قبلہٕ کتہِ چھِ، یہِ آسہِ بیٚیہِ کُنہِ چیٖزس کُن رُخ کٔرِتھ نماز پران، أمِس آو کانٛہہ شخص، یہِ وَنہِ أمِس، ہے، ژٕ چھُکھ غلط حالتس منٛز نماز پران، غلط سمتس منٛز نماز پران، ژےٚ ہسا پزی یوکُن ٹرن کرُن۔ دپان، اتھ منٛز یُس یہِ حرکت کرِ، یہِ چھُ وٲجِب، یہِ حرکت کرٕنۍ چھِ وٲجِب۔ ٹھیٖک چھا؟ فیجب علیہ ان یتحرک الی القبلہ، أمِس پٮ۪ٹھ چھُ وٲجِب کہِ یہِ کرِ اتھ حالتس منٛز حرکت اور یہِ پھیرِ پنُن بُتھ قبلس کُن۔ گوٚو یہِ حرکت کرٕنۍ چھِ وٲجِب۔ دوٚیِم المحرمہ، دوٚیِم حرکت چھِ حرام، ٹوٹلی حرام۔ سُہ کیٛاہ گوٚو؟ وہی الحرکۃ الکثیرہ المتوالیہ۔ سُہ گوٚو زیادٕ زیادٕ حرکت کرٕنۍ، مسلسل حرکت کرٕنۍ، لغیر ضرورہ، یتھ نہٕ کٕہٕنۍ تہِ ضروٗرت آسہِ، یتھ نہٕ کٕہٕنۍ تہِ حاجت آسہِ، بار بار، بار بار، کثرت سان۔ ٹھیٖک چھا؟ متوالیہ آو لفظ۔ متوالیہ کیٛاہ گوٚو؟ یعنی یُس لگاتار یی کرنہٕ، مسلسل یی کرنہٕ، تہٕ یہِ چھُ ٹوٹلی حرام، بلکہِ امہِ سۭتۍ چھِ نماز باطل تہِ گژھان۔ اور امہِ پتہٕ چھِ ترٛیٚیِم المستحبہ۔ ترٛیٚیِم حرکت چھِ سُہ یُس زن مسنوٗن چھِ، مستحب چھِ۔ فرمان سُہ کُس حرکت چھِ؟ وہی الحرکہ لفعل مستحب فی الصلاۃ۔ سۄ گٔے سۄ حرکت یُس نمازِ اندر أکِس مستحب کامہِ خٲطرٕ کرنہٕ چھِ یِوان۔ کما لو رأى فرجہ امامہ، جیسے کہ کانٛہہ نفر وٕچھِ صفس اندر پانس برونٛہہ کنہِ خٲلی جاے، فی الصف المقدم، برٛونٛہمِس صفس اندر وٕچھِ یہِ خٲلی جاے، فتقدم نحوہا، تیٚلہِ ہسا پزِ أمِس اتھ جایہِ حرکت کرٕنۍ، أمِس پزِ برونٛہہ کُن کھسُن۔ یِتھ کٔنۍ أسۍ عموٗمی طور کران چھِ، صف منٛز چھِ نفر نیران نٮ۪بر، أمِس چھُ وضوٗ پھٹان، أسۍ چھِ پتہٕ حرکت اورٕ یورٕ کران۔ یا امام صٲب چھِ نیران، پتہٕ چھِ تتھ جایہِ بیٛاکھ نفر کھران، سُہ چھِ تتھ جایہِ حرکت کران، یہِ چھُ مسنوٗن۔ ٹھیٖک چھا؟ تہٕ امہِ پتہٕ چھِ بیٛاکھ اکھ یُس حرکت چھِ، سُہ چھُ مباح، شریعتس اندر مباح، نہ چھُ ثواب نہ چھُ گُناہ۔ وہی الیسیرہ لحاجہ، سُہ گوٚو معموٗلی حرکت یتھ کانٛہہ حاجت آسہِ، ٹھیٖک چھا؟ او الکثرہ، یا زیادٕ کرِ ییٚمِچ کانٛہہ ضروٗرت آسہِ، ٹھیٖک چھا؟ ییٚمِچ کانٛہہ ضروٗرت آسہِ، تِژھ پھِرِ۔ تمہِ پتہٕ چھِ یِوان مکروہہ، یُس ناپسندیدہ چھُ، سُہ کیٛاہ چھُ؟ وہی الیسیرہ، معموٗلی حرکت کرٕنۍ، لغیر حاجہ، ییٚمیُک تذکر یعنی پٔتمِس صفحس اندر اَسہِ تذکر کوٚر۔ ٹھیٖک چھِ حظ؟ تہٕ یہِ اوس اَسہِ یَتھ جایہِ مکروہات الصلاۃ۔ اَمہِ پتہٕ چھِ اَسہِ یَتھ جایہِ وۄنۍ سُہ گوٚو مبطلات الصلاۃ۔ مبطلات، مبطلات۔ ابطل یبطل، ابطل مبطل، مبطل باطل کرنے والا، مبطلات باطل کرنے والی، والیاں، الصلاۃ۔ یعنی وہ چیزیں، تِم امور یِم زن نماز چھِ ژھٕنان بٲطل کٔرِتھ۔ یِم نماز کیٛاہ چھِ ژھٕنان؟ بٲطل۔ اتھ ہٮ۪کو نواقض تہِ أسۍ ؤنِتھ۔ بہرحال، فرماوان، تبطل الصلاۃ بامور۔ فرمان، نماز ہسا چھِ کینٛہہ امورو سۭتۍ بٲطل گژھان۔ ٹھیٖک چھا؟ وہی، تِمو اندر کیٛاہ چھِ؟ بطلان الطہارہ۔ ییٚلہِ ہسا أکِس انسان سٕنٛز طہارت، وضوٗ گژھِ باطل، یہِ ہیٚکہِ نہٕ پتہٕ اتہِ رُکِتھ کِنہٕ کنٹِنیو کرِ، دَپہِ کٕہٕنۍ چھُنہٕ وٕچھان۔ نہ، اللہ تعالیٰ چھُنہ وٕچھان۔ نماز چھِنہ أسۍ رۄب سٕنٛدی خٲطرٕ پران۔ اگر ژٕ غٲرس خٲطرٕ آسہکھ پران، ٹھیٖک چھا، تیٚلہِ رُکُکھ ژٕ أتی، کیٛازِ تٔمِس لگہِ نہٕ پَے۔ مگر ییٚلہِ ژےٚ پَے چھِ بہٕ چھُس رۄبس خٲطرٕ پران، ژےٚ چھِ تیٚلہِ اَتہِ نیرُن، کیٛازِ نماز گٔے بٲطل، وۄنۍ ہٮ۪کھ نہٕ ژٕ اتھ حالتس منٛز بقیہ رکعت پٔرِتھ کِہیٖنۍ تہِ۔ لأن الطہارہ شرط لصحتہا، کیٛازِ نمازِ ہٕنٛز صحت یُس زن چھِ، یہِ چھِ کتھ پٮ۪ٹھ دٔرِتھ؟ طہارتس پٮ۪ٹھ۔ اگر طہارت آسہِ، تیٚلے چھِ نماز۔ ٹھیٖک چھا؟ یہِ چھُ اَسہِ پٔتمہِ پھِرِ پوٚرمُت شروٗط الصلاۃ اندر۔ فَإِذَا بَطَلَتِ الطَّهَارَةُ بَطَلَتِ الصَّلَاةُ۔ ییٚلہِ ہسا طہارت بٲطِل گژھِ، نماز تہِ چھِ بٲطِل گژھان۔ دوٚیِم نُقطہٕ کرو بیان، فرماوان، اتصال النجاسة بالمصلي۔ یعنی نمازی یُس زن چھِ، أمِس ہسا لگہِ کانٛہہ نجاست، نمازِ دوران لگہِ أمِس کانٛہہ نجاست، مع علم بها، اور أمِس آسہِ اَمیُک علم تہِ۔ اکھ گوٚو، أمِس چھُ علم، مےٚ چھِ نجاست لٔجمٕژ، یہِ گوٚو نمازِ اندر دٲخل۔ علم ٲسِتھ، یعنی علم آسنہٕ باوجوٗد۔ بیٛاکھ گوٚو، نمازِ دوران پیٚیہِ أمِس نظر، أمِس اوس نہٕ پَے کینٛہہ، مگر علم گوٚوس۔ بیٛاکھ گوٚو، نمازِ دوران لگِس، ٹھیٖک چھا، بیٚیہِ گژھٮ۪س علم تہِ۔ اتھ صوٗرتس اندر فرماوان، اذا لم يزلها في الحال، اگر نہٕ یہِ اتھ حالتس منٛز یہِ نجاست ہیٚکہِ زٲیِل کٔرِتھ فوراً کِہیٖنۍ، مع القدرة على ذلك في الصلاة، نمازِ اندر اگر أمِس باسہِ کہِ بہٕ ہیٚکہٕ یہِ پلو نٮ۪بر کٔڑِتھ، یہِ بوٗٹ نٮ۪بر کٔڑِتھ، اگر یہِ تتھ منٛز آسہِ پران، یا أمِس باسہِ کہِ مےٚ گژھِ نہٕ ستر ظٲہِر کِہیٖنۍ، أمِس آسہِ قدرت باسان، أمِس پزِ یہِ فوراً جلدی نٮ۪بر کڑُن۔ فإن لم يقدر، اگر نہٕ وۄنۍ قدرت اوسُس کینٛہہ، اگر باسٮ۪س کہِ یہِ چھُ تتھ جایہِ لوٚگمُت، اگر بہٕ یہِ نٮ۪بر کڑٕ، ستر گژھِ ظٲہِر، وجب الخروج من الصلاة، أمِس پٮ۪ٹھ چھُ وٲجِب نمازِ منٛز نٮ۪بر نیرُن۔ أمِس چھِ نماز أتی ژٹٕنۍ، نمازِ منٛز نٮ۪بر نیرُن۔ نبی علیہ الصلوۃ والسلامس اوس پایہِ مُبارکن یا نعلینِ مُبارکن تھوڑا سا نجاستُک مسلہٕ، تِمن اوس نہٕ پَے کینٛہہ۔ پتہٕ آو جبریٖل علیہ الصلوۃ والسلام، تِمو دِژ خبر، اور تِمن ٲس قدرت، تِمو ژھُن تتھ جایہِ سۄ نعلینِ مُبارک نمازِ دورانٕے کٔڑِتھ۔ ٹھیٖک چھا؟ یُتھُے أسۍ معروٗف حدیث مُبارک بوزان چھِ، پَتہٕ کٔڑ صحابو تہِ پٔتۍ کِنۍ۔ بہرحال، یہِ چھِ اَکھ تفصیٖلی مسلہٕ۔ تہٕ تَتہِ جایہِ چھِ اَسہِ نَنان کہِ تِمَن ٲس تَتہِ جایہِ قُدرت، تِمو کوٚڑ تَتھ حالتَس منٛز۔ بیٚیہِ گٔے نہٕ تَمہِ سۭتۍ سطر تہِ ظٲہِر۔ اگر اِنسانَس باسہِ کہِ نہ، اَمہِ سۭتۍ گژھِ مےٚ سطر ظٲہِر، بیٚیہِ چھُنہٕ مےٚ قُدرت تہِ یَتھ منٛز، اَتھ حالتَس منٛز ہٮ۪کہٕ بہٕ یہِ نٮ۪بَر کٔڑِتھ، تیٚلہِ چھِ نماز نیرُن وٲجِب أمِس نفرَس خٲطرٕ۔ ٹھیٖک چھا؟ كما لو تذكر وجود نجاسة على شماغه، جیسے کہ کانٛہہ نفر چھِ أمِس شماغ، یُس لاگان چھِ یِم عرب زیادٕ، أمِس شماغ لٔگِتھ أمِس اَتھ پٮ۪ٹھ نجاست، ٹھیٖک چھا؟ فإنه ينزعه، أمِس ہسا پَزِ نمازِ دوران نٮ۪بر کَڑُن، کیٛازِ اَمہِ سۭتۍ گژھِ نہٕ نمازِ منٛز پرابلم، یا أمِس چھِ قُدرت اَتھ پٮ۪ٹھ۔ وإن كانت النجاسة على ثيابه الداخلية، بیٛاکھ گوٚو أمِس آسہِ نجاست یِم زَن دٲخلی ثیاب چھِ، انڈر ویئر آسان چھِ، انڈر شٲرٹ، یہِ یُس أسۍ أنٛدرٕ کَنۍ انڈر شٲرٹ لاگان چھِ یا أسۍ لاگان چھِ نِکر وغیرہ، اگر تَتھ آسہِ نجاست، سُہ ما چھُ مُمکِن اِنسانَس یہِ ہیٚکہِ نٮ۪بر کٔڑِتھ، تَمہِ سۭتۍ ہیٚکہِ سطر ظٲہِر گٔژھِتھ۔ ٹھیٖک چھا؟ فرماوان، وتذكرها، اور أمِس آسہِ پَے تہِ، وجب الخروج من الصلاة، اَتھ حالتَس منٛز چھِ أمِس نٮ۪بر نیرُن لٲزِم، نٮ۪ماز ترٛاوٕنۍ، لإزالتها، تاکہِ یہِ کَرٕ بہٕ زائل۔ اور اَمہِ پَتہٕ چھِ ترٛیٚیِم یُس چیٖز بٲطِل چھِ کران نمازِ، سُہ گوٚو كشف العورة عمدا۔ اَکھ گوٚو یعنی سطر گژھن ظٲہِر جان بوٗجھ کرنہٕ کہِ تَتھ چھِ الگ مسلہٕ، بیٛاکھ گوٚو جان بوٗجھ کر کرِ یہِ پَنُن سطر ظٲہِر، جان بوٗجھ کر کرِ پَنُن سطر ظٲہِر، اَمہِ سۭتۍ چھِ نماز گژھان باطل۔ بیٛاکھ گوٚو استدبار القبلة عمدا، قبلس کُن رُخ کرُن چھُ شرط، تہٕ کینٛہہ کنڈیشن چھِ اَسہِ پٔتمہِ پھِرِ پرمٕژ، کینٛہہ استثناءات یِم زَن چھِ، ایکسیپشنز، تِمن صوٗرتن منٛز چھِ جٲیز، پٔتمہِ پھِرِ پوٚر اَسہِ، اَتھ چھِ تفاصیٖل یِنہٕ واجیٚنۍ انشاءاللہ تِمن ویٖڈیوَن اندر۔ تہٕ بیٛاکھ گوٚو جان بوٗجھ کر پھِرِ یہِ قبلہٕ، کرِ پَنُن چینج، جان بوٗجھ کر یَتھ، یعنی أمِس آسہِ پَے تہِ قبلہٕ چھِ یَپٲرۍ، مگر جان بوٗجھ کر کرِ یہِ ٹرن، اَمہِ سۭتۍ چھِ نماز گژھان باطل۔ اور اَمہِ پتہٕ پٲنٛژِم چیٖز کران بیان، فرماوان الكلام عمدا، اَکھ گوٚو کُنہِ ساتہٕ درٛاو کلام، اَکھ گوٚو حاجت یَتھ کلامَس چھِ اَسہِ، سُہ گوٚو اِمامَس فتح دیُن، سبحان اللہ پَرُن، یا سوٗر گژھٮ۪س مٔشِتھ پٔتۍ کِنۍ دِموس فتح، سُہ چھُ جٲیز۔ ٹھیٖک چھا؟ مردن خٲطرٕ، خواتیٖنن خٲطرٕ چھِ اَتھٕ بجاوُن پٔتۍ کِنۍ۔ تہٕ فی الحال چھِ أسۍ وَنان کلامُک مسلہٕ، یہِ چھُ جٲیز۔ یا کینٛہہ صوٗرت تہِ چھِ یِوان، تِمن منٛز چھِ دُعا تہِ مسنوٗن پٔتۍ کِنۍ پَرُن، یہِ چھُ جٲیز۔ مگر بیٛاکھ گوٚو عمداً کلام کَرُن، یَتھ نہٕ کٕہٕنۍ حاجت آسہِ۔ ٹھیٖک چھا؟ یہِ تہِ چھِ نماز بناوان باطل۔ لما في الصحيحين، یِتھ کٔنۍ صحیحینس اندر چھِ من حديث زيد بن أرقم، زید بن ارقم رضی اللہ تعالیٰ عنہ سُنٛد حدیث، فرماو، قال كنا نتكلم في الصلاة، أسۍ ہسا ٲسۍ نمازِ منٛز کلام کران، يكلم الرجل منا صاحبه، اَسہِ منٛز اوس اکھ سٲتھی پننِس سٲتھی سۭتۍ کلام کران، وهو إلى جنبه في الصلاة، حالانکہ اتھ حالتس منٛز سُہ اوس تٔمِس بیٚکہِ طرفہٕ نمازِ اندر، حتى نزلت وقوموا لله قانتين، اور اللہ تعالیٰ ہن ہسا کٔر یہِ آیت اتھ حالتس منٛز نٲزِل، وقوموا، قیام کٔرِو، لله، اللہ تعالیٰ ہس خٲطرٕ، قانتين، قانتين فرما بردار بٔنِتھ، ادب کے ساتھ، ادب اپنٲیِو، تعظیٖم اپنٲیِو اللہ تعالیٰ سٕنٛز۔ فأمرنا بالسكوت ونهينا عن الكلام، اور تتہِ پٮ۪ٹھ ہسا گوٚو اَسہِ حُکم لاگوٗ کہِ خاموشی ٲسۍزیو اختیار کران، اور اَسہِ ہسا گوٚو یہِ حُکم لاگوٗ کہِ نمازِ اندر گژھِ نہٕ کلام گژھُن وۄنۍ۔ ٹھیٖک چھا؟ اور اَمہِ پتہٕ چھُ وۄنۍ شیٚیِم چیٖز، سُہ گوٚو الضحك بصوت۔ ضحِک چھِ أسۍ وَنان، یعنی اَسُن، اَتھ چھِ قٕسم۔ یِم چھِ اَسہِ اِنشاءاللہ بیٚکِس پیجَس پٮ۪ٹھ پَرٕنۍ، تَتھ جایہِ یی اَسہِ تفصیٖل۔ فی الحال گوٚو الضحك، ضحِک یعنی ہسنا، بصوت، آواز کے ساتھ، یعنی آواز کٔڑِتھ اَسہِ اِنسان بَڑِ، آواز نیرِس تہٕ آواز کٔڑِتھ اَسہِ، فإنه يبطلها بالإجماع۔ فرماو، اَمہِ سۭتۍ ہسا چھِ بالاجماع، یعنی علماءن ہُنٛد چھُ اَتھ پٮ۪ٹھ، فقہاہن ہُنٛد چھُ اَتھ پٮ۪ٹھ اجماع، اَمہِ سۭتۍ ہسا چھِ أمِس نماز گژھان بالاتفاق چھِ یہِ، یعنی بٲطِل گژھان نماز۔ ٹھیٖک چھا؟ اَمہِ پتہٕ چھِ وَنان بیٛاکھ اَکھ نُقطہٕ، سُہ گوٚو مرور المرأة البالغة أو الحمار أو الكلب الأسود۔ یہِ چھُ اہم نُقطہٕ۔ فرماوان سُہ خاتوٗن یُس بالغ گژھِ، مُراد چھِ یَتھ جایہِ یُس حالتِ حیضس اندر آسہِ، پیٖریڈس اندر آسہِ، رٮ۪تہٕ کِس تکلیٖفس اندر آسہِ، سُہ خاتوٗن ہسا نیرِ، تٔمۍ سُنٛد گُزر گژھِ أکِس نماز پرن وٲلِس برونٛہہ کنہِ، أو الحمار، یا کھر آسہِ، تٔمۍ سُنٛد گُزر گژھِ، أو الكلب الأسود، یا کرٛہُن ہوٗن آسہِ، ہر کانٛہہ ہوٗن نہٕ کینٛہہ، کرٛہُن ہوٗن، أمۍ سُنٛد گُزر گژھِ بين يدي المصلي، نماز پرن وٲلِس برونٛہہ کنہِ، دون موضع سجوده، یُس سجوٗدٕچ أمِس جاے چھِ تَتھ اندر اندر۔ سجود چہِ جایہِ اندر اندر، لقوله صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم فرمو، "إذا قام أحدكم يصلي فإنه يستر"۔ توے اوس نبی علیہ الصلوۃ والسلام فرمومُت، ییٚلہِ تہِ تۄہہِ منٛز کانٛہہ نفر کھڑا آسہِ گژھان نمازِ اندر، أمِس ہسا پزِ سترہ تھاوُن۔ أمِس ہسا پزِ نمازِ برونٛہہ کنہِ سترہ، یعنی یُس یوٗتاہ ہنا چھُ یِوان، أمِس لینگتھ آسان چھِ ییٖژاہ ہنا۔ عربس منٛز چھِ واریاہن مساجدن منٛز لبنہٕ یِوان، واریاہن کٔشیٖرِ منٛز تہِ چھِ کینٛہہ مساجدن منٛز لوٗکھ تھاوان، سترہ تھاوان برونٛہہ کنہِ، تاکہِ اگر نفر گُزرِ تہِ برونٛہہ کنہِ، تیٚلہِ چھُنہٕ کانٛہہ پرواے۔ ٹھیٖک چھا؟ اور اتھ متعلق چھِ تفاصیٖل تِمن ویٖڈیوَن اندر یِنہٕ واجی کہِ اگر کوتاہ فٲصلہٕ گژھِ، اکھ انسان ہیٚکیٛاہ نیٖرِتھ کِنہٕ نہٕ۔ اتھ منٛز چھُ یِہوٚے کہِ سترہ نٮ۪بر یُس جاے چھِ، ٹھیٖک چھا، اگر پتہٕ تپٲرۍ گُزرگاہ گژھِ کٲنٛسہِ تہِ انسان سُنٛد، تٔمِس چھِنہٕ نٮ۪ماز بٲطِل گژھان کینٛہہ، اگر یِمو منٛز تہِ گژھِ کانٛہہ نفر۔ وۄنۍ اگر اتھ سترہٕچ یُس زن یہِ حظ باؤنڈری آسان چھِ، اگر اتھ دوران یِم اشخاص درٛاے، یِم ترٛےٚ، امہِ سۭتۍ چھِ تیٚلہِ نٮ۪ماز گژھان باطل۔ ٹھیٖک چھا؟ پتہٕ ونان نبی علیہ الصلوۃ والسلام کہِ "إذا كان بين يديه مثل آخرة الرحل"، اگر یہِ پانس برونٛہہ کنہِ تھایہِ، یعنی یہِ سترہ کھڑا کٔرِتھ، یُس اردو پٲٹھۍ چھِ أسۍ وَنان اَتھ کجاوا، کجاوے کے پچھلے حصے کے برابر، ٹھیٖک چھا، کجاوے کے پچھلے حصے کے برابر۔ تہٕ یُس یہِ برونٛہہ کَنہِ کھڑا یی تھاونہٕ، "فإذا لم يكن بين يديه مثل آخرة الرحل"، اگر نہٕ یہِ آسہِ اِنسانَس برونٛہہ کَنہِ کینٛہہ، "فإنه يقطع صلاته"، تیٚلہِ ہسا چھِ أمِس یِم ترٛےٚ اشخاص، یِم چھِ أمِس نٮ۪ماز ژھٕنان تیٚلہِ باطل کٔرِتھ۔ تَتھ منٛز کُس کُس چھُ؟ الحمار، کھر، والمرأة، یِہوٚے یُس تکلیف واجی خاتوٗن چھِ، والکلب الاسود، یُس زَن کرٛہُن ہوٗن آسان چھُ۔ رواه مسلم، امام مسلم چھِ اَنان یہِ رِوایت۔ اَمہِ پَتہٕ چھِ ٲٹھِم یُس زَن نُقطہٕ چھِ، فرماوان، "ترک رکن من ارکانها"، یہِ چھُ اہم نُقطہٕ۔ توے چھِ ارکانن ہٕنٛز اکھ پنٕنۍ اکھ امپورٹنس اکھ۔ نمازِ اندر یِم زن اسہِ پِلٲرٕس چھِ، ارکان 14 یِم زن چھِ اسہِ پٔرمٕتۍ، تِمو اندر کانٛہہ چیٖز ترک کرُن، تِمو اندر کانٛہہ چیٖز ترک کرُن۔ دوٚیِم، "او شرط من شروطها"، شروٗطن تہِ چھِ پنٕنۍ امپورٹنس اکھ۔ یِم زن اسہِ شروٗط پٔرۍ، ٹھیٖک چھا، غالباً نو پٔرۍ اسہِ شروٗط، تِمو شروٗطو منٛز کانٛہہ شرط کرِ یہِ ترک۔ "او واجب من واجباتها"، یا واجباتو اندر کانٛہہ واجب ژھٕنہِ یہِ ترک کٔرِتھ، "عمدا بدون عذر"، أمِس آسہِ نہٕ کٕہٕنۍ تہِ عذر، بغیر عذر ژھٕنہِ یہِ یِمن یہِ ترک کٔرِتھ، ٹھیٖک چھا، جان بوٗجھ کر یتھ أسۍ ونان چھِ، تمہِ سۭتۍ تہِ چھِ نماز گژھان باطل۔ اور امہِ پتہٕ چھِ نٔیِم نُقطہٕ اسہِ، نٔیِم چیٖز کران بیان، فرماوان، "الأكل والشرب عمدا"، نمازِ اندر کھیوٚن تہٕ چیوٚن عمداً، جان بوٗجھ کر۔ اکھ گوٚو یاد اوس نہٕ کینٛہہ تہٕ کھیوٚن، تتھ چھِ الگ مسلہٕ۔ بیٛاکھ گوٚو جان بوٗجھ کر نمازِ اندر کھیوٚن تہٕ چیوٚن، امہِ سۭتۍ چھِ نماز گژھان باطل۔ قال ابن المنذر، امام ابن منذر رحمۃ اللہ علیہ، تہنٛز معروف کتاب چھِ اجماعس پٮ۪ٹھ، تِم چھِ کران بیان، فرماوان، "وأجمعوا على أن من أكل وشرب في صلاة الفرض عامدا أن عليه الإعادة"۔ فرماوان، اجماع ہسا چھُ، علماءن ہُنٛد ہسا چھُ اتھ پٮ۪ٹھ اجماع تٔمِس شخصس متعلق کہِ یُس نمازِ اندر کھیٚیہِ تہٕ چیٚیہِ، پننہِ فرض نمازِ اندر کھیٚیہِ تہٕ چیٚیہِ، عمداً، یعنی عامداً، جان بوٗجھ کر، أن عليه الإعادة، تٔمِس پٮ۪ٹھ چھُ لٲزم کہِ سُہ دۄہرٲیِن یہِ نماز۔ تعمد زیادة، تٔمِس پٮ۪ٹھ چھُ لٲزم کہِ سُہ دۄہرٲیِن یہِ نماز۔ ٹھیٖک چھا؟ امہِ پتہٕ چھُ اسہِ دٔہِم نُقطہٕ، تعمد زیادة رکن، نمازِ اندر کرِ کانٛہہ رُکُن زیادٕ، ایڈ، اضافہ کرِ کُنہِ رُکنس اندر جان بوٗجھ کر۔ اکھ گوٚو سہواً، تتھ چھِ اسہِ پَیی، بیٛاکھ گوٚو جان بوٗجھ کر، تمہِ سۭتۍ چھِ نماز گژھان باطل۔ ٹھیٖک چھا؟ أو تقديم بعض الأركان على بعض، یا ارکانن اندر کرِ یہِ تقدیٖم، کانٛہہ رُکُن یُس اسہِ تاخیٖر سان اوس پرُن، یہِ پوٚرُن گۄڈٕنیتھٕے۔ جان بوٗجھ کر، فسق النية، تیٚلہِ ہسا چھِ أمِس یہِ نیتس پھٕٹراوان، لأن، عفواً، تیٚلہِ ہسا چھِ یہِ نٮ۪ماز گژھان باطل۔ ٹھیٖک چھا؟ کتھ چھُ تران تۄہہِ سمجھ؟ مثال کے طور پر، رُکُن چھُ نٮ۪مازِ اندر اَسہِ رکوع کرُن، سجدٕ کرُن چھُ رکوع، أمۍ زن کوٚر سجدٕ گۄڈے، پتہٕ کوٚرُن رکوع، ہُہ کوٚرُن تقدیٖم، ہُہ کوٚرُن تاخیٖر، تہٕ جان بوٗجھ کر، اَمہِ سۭتۍ چھِ نٮ۪ماز گژھان باطل۔ اور اَمہِ پتہٕ فرماو فسخ النية، نیتس اندر فسخ پٲدٕ گژھُن، نیت پھٕٹٕنۍ۔ یہِ تہِ ہسا چھِ نٮ۪ماز بٲطِل بناوان۔ لأن استدامة النية شرط، کیازِ کہِ نیت بٲقی تھاوٕنۍ نٮ۪مازِ اندر، امیُک دوام تھاوُن نمازِ اندر، یہِ چھِ شرط۔ اگر یہِ پھُٹ، نماز تہِ گژھِ باطل۔ گۄڈٕنیتھ ٲس نیت کہِ اللہ تعالیٰ ہَس خٲطرٕ چھُس پران، اگر یہِ پھُٹ، اتھ منٛز گٔے چینج، تبدیٖلی گٔے پٲدٕ، تیٚلہِ چھِ نماز گژھان باطل۔ ٹھیٖک چھا؟ یِم ٲسۍ اَسہِ 11 یِمو صوٗرتو سۭتۍ نماز مبطلاتن اندر شٲمِل گژھان چھِ، یعنی باطل گژھان چھِ۔ امہِ پتہٕ یُس چوٗنٛکہِ مےٚ یُس یتھ پٔتمِس پیجس پٮ۪ٹھ تۄہہِ تذکرٕ کوٚر، سُہ گوٚو اسُن۔ نمازِ اندر یُس اسُن چھُ اَسہِ، یہِ چھُ اَسہِ ترٛٮ۪ن صوٗرتن ہُنٛد۔ امیُک تذکرٕ چھُ اَسہِ پتھ کُن تہِ کوٚرمُت۔ گۄڈٕنِچ صوٗرت چھِ تبسم، دوٚیِم صوٗرت چھِ ضحکُن، ترٛیٚیِم صوٗرت چھِ قہقہہ۔ ترٛیٚیِم صوٗرت کیٛاہ چھِ؟ قہقہہ۔ گوٚو اقسام، یُس اسنس چھِ اَسہِ اقسام، تتھ منٛز چھِ گۄڈٕنِچی قٕسم یِوان اَسہِ ضحکُن، دوٚیِم صوٗرت چھِ یِوان اَسہِ، عفواً، تبسم، ترٛیٚیِم صوٗرت چھِ یِوان اَسہِ قہقہہ۔ یِمنٕے ترٛٮ۪ن چیٖزن مُتعلق چھِ اَسہِ یتھ جایہِ تفصیٖل فرماوان۔ اما التبسم، گۄڈٕنیتھ چھُ تبسمٕے اَنُن تۄہہِ، بہرحال۔ اما التبسم، یُس تبسم چھُ، فلا تبطل الصلاة به، امہِ سۭتۍ چھِ نماز باطل گژھان۔ تبسم کیٛاہ گوٚو؟ سمایل کرُن، یتھ منٛز دند تھوڑا ظٲہِر گژھُن۔ یِتھ کٔنۍ نبی علیہ الصلوۃ والسلام ہُنٛد معموٗل اوس، تِم ٲسۍ نہٕ اسان کینٛہہ، تِم ٲسۍ تبسم کران۔ اگر نیرِ کُنہِ ساتہٕ معموٗلی اسُن، مگر زیادٕ تر ٲسۍ تِم تبسم کران۔ یِہوٚے چھُ سُنت مسنوٗن طریٖقہٕ نبی علیہ الصلوۃ والسلام ہُنٛد۔ امہِ سۭتۍ چھِ نماز باطل گژھان اگر تبسم گژھِ۔ تمہِ پتہٕ ونان دوٚیِم چیٖز، وَأَمَّا الْقَهْقَهَةُ، دپان روٗد سوال یُس قہقہہ چھُ، یُس قہقہہ چھُ، قہقہہ معنی کیٛاہ گوٚو؟ بڑِ اسُن، ہا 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 ہا، یعنی آواز کڑٕنۍ، سُہ جانور سٕنٛدۍ پٲٹھۍ کرٛٮ۪کہٕ دِنۍ۔ فرماوان، فَتَبْطُلُ بِهَا الصَّلَاةُ مُطْلَقًا، یعنی علی الاطلاق اگر أسۍ کرو کتھ، امہِ سۭتۍ چھِ نماز بٲطِل گژھان، بالکل چھِ امہِ سۭتۍ بٲطِل گژھان، بِإِجْمَاعِ الْعُلَمَاءِ، اتھ پٮ۪ٹھ چھُ علماہن ہُنٛد اجماع نقل گژھان۔ لِأَنَّ فِيهَا أَصْوَاتًا عَالِيَةً، کیازِ کہِ اتھ اندر ہسا چھِ بُلند آواز گژھان انسانس، تُنَافِي حَالَ الصَّلَاةِ، یُس نمازِ ہٕنٛز حالتس خلاف چھِ۔ ٹھیٖک چھِ حض؟ وَفِيهَا مِنَ الِاسْتِخْفَافِ بِالصَّلَاةِ، اور اتھ اندر ہسا چھِ نمازِ ہٕنٛز بے ادبی تہِ گژھان، نمازِ سۭتۍ تمسخر گژھان امہِ ذٔریعہٕ۔ وَالتَّلَاعُبُ بِهَا، اور امہِ سۭتۍ ہسا چھِ نمازِ سۭتۍ گژھان سۄ کھیل کوٗدٕچ صوٗرت پٲدٕ۔ مَا يُنَاقِضُ مَقْصُودَهَا، ییٚمہِ ذٔریعہٕ پتہٕ نمازِ ہُنٛد یُس مقصد چھُ، سُہ چھُ فوت گژھان۔ وَأَمَّا الضَّحِكُ، روٗد سوال یُس ضحِک چھُ، معموٗلی اسُن یُس زن چھُ، فرماوان، ہلکہٕ پھُلکہٕ یُس زن اسُن چھُ، فرماوان، وَهُوَ مَا بَيْنَ التَّبَسُّمِ وَالْقَهْقَهَةِ، یہِ اسُن ہسا چھُ قہقہہ تہٕ تبسمس درمیان یِوان، یہِ چھُ درمیانس اندر یہِ اسُن یِوان۔ فَذَهَبَ جُمْهُورُ الْفُقَهَاءِ إِلَى بُطْلَانِ الصَّلَاةِ بِالضَّحِكِ۔ اللہ اکبر۔ دپان جمہوٗر فقہا یِم زن چھِ، اتھ منٛز چھِ اختلاف، امہِ سۭتۍ پھٕٹیا نماز کِنہٕ نہ۔ جمہوٗر فقہا چھِ گٔمٕتۍ اتھ کُن کہِ امہِ سۭتۍ ہسا چھِ نماز گژھان باطل۔ إِنْ ظَهَرَ بِالضَّحِكِ حَرْفَانِ، اگر أمِس زٕے حرف تہِ اتھ سۭتۍ ظٲہِر، اتھ اسنس سۭتۍ ظٲہِر گژھن، وَإِلَّا فَلَا، اگر نہٕ تیٚلہِ چھس نہٕ گژھان کینٛہہ۔ لہذا انسانس پزِ امہِ نِش تہِ احتیاط واریاہ زیادٕ برتاوُن۔ ٹھیٖک چھا؟ تہٕ أتھی سۭتۍ سپدو اَسہِ یہِ کِتاب۔ تمت بحمد اللہ، الحمد للہ بنعمتہ تتم الصالحات۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل تہٕ کرم۔ اَسہِ سپدو یُس زَن اَسہِ گۄڈٕنیُک سیمسٹر اوس، اَمیُک سورُے ڈپلوماہُک یُس زَن اَسہِ سیلبس چھُ، یہِ سپدو اَسہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ اللہ تعالیٰ دِیِن اَسہِ یِمَن کِتابَن پٮ۪ٹھ عمل کرنُک توفیٖق عطا، یِم اَصٕل پٲٹھۍ سَمجھنُک توفیٖق عطا، پَتہٕ باقیَن مُسلمان بایَن تام واتناونُک توفیٖق عطا۔ ٲخرَس پٮ۪ٹھ گژھو أسۍ تھوڑا مصادرن کُن کرو أسۍ رجوع۔ یہِ کِتاب یُس زَن چھِ اَسہِ، یہِ چھَنہٕ یِتھَے کٔنۍ بَڑیو بَڑیو دکاترو جمع کٔرمٕژ کینٛہہ، ہُپٲرۍ یَپٲرۍ آمٕژ کَتھٕ کینٛہہ، بلکہِ اَتھ خٲطرٕ یِم زَن اَسہِ مراجع چھِ، مصادر چھِ، تِم چھِ واریاہ زیادٕ اہم۔ تِمنٕے ہُنٛد تذکرٕ گژھِ یَتھ جایہِ وۄنۍ تۄہہِ۔ تہٕ مصادرو اَندر یُس زَن گۄڈٕنیُکُے مصدر یَتھ جایہِ اوٚنمُت چھُ یِمو، سُہ چھُ الاوسط فی السنن والاجماع والاختلاف لابن منذر النیسابوری۔ امام ابن منذر یُس زَن معروف عالم دین چھُ، معروف سانیو متقدمین علماء اندر چھِ، أمۍ سٕنٛز معروف کتاب چھِ الاوسط فی السنن والاجماع والاختلاف، تَمہِ اندر چھِ یِمو یعنی واریاہ فوائد یا یتھ کتابہِ منٛز نقل کٔرمٕتۍ۔ اور دوٚیِم بدائع الصنائع فی ترتیب الشرائع، ابی بکر الکاسانی، معروف حنفی عالم دین، معروف فقیہ چھِ یہِ، بوٚڑ بار فقیہ حنفی علماء اندر، احناف علماء اندر۔ تہٕ أمۍ سٕنٛز یہِ کتاب چھِ بدائع الصنائع فی ترتیب الشرائع، اَمہِ منٛز تہِ چھِ یِمو واریاہ زیادٕ یہِ حظ اہم اہم نکات اخذ کٔرمٕتۍ۔ تَمہِ پتہٕ چھِ الذخیرۃ لشہاب الدین القرافی، امام قرافی رحمۃ اللہ علیہ، تٕہٕنٛز یُس معروف کتاب چھِ الذخیرہ، غالباً چھِ یہِ شافعی علماء اندر، یوٗتاہ مےٚ یاد چھِ۔ تہٕ تٕہٕنٛز کتاب، تَمہِ پٮ۪ٹھ چھِ یِمو یہِ یَتھ کِتابہِ منٛز واریاہ احکام أنۍمٕتۍ۔ تَمہِ پتہٕ چھِ بیٛاکھ اکھ کِتاب روضۃ الطالبین و عمدۃ المفتین، و عمدۃ المفتین، عفواً، روضۃ الطالبین و عمدۃ المفتین لمحی الدین النووی۔ امام نووی رحمۃ اللہ علیہ یُس زن شافعی فقہاو اندر چھِ، تہنٛدِ امہِ کتابہِ پٮ۪ٹھ چھُ یِمو واریاہ استفادہ تُلمُت۔ یِتھے کٔنۍ فرماوان المغنی، امام یُس معروف عالم دین چھُ، لموفق الدین ابن قدامہ المقدسی رحمۃ اللہ علیہ۔ ابن قدامہ المقدسی رحمۃ اللہ علیہ، أمۍ سٕنٛز معروف کتاب چھِ المغنی، چھِ لۄکٕٹ کتاب کینٛہہ، چھِ سمندر۔ اللہ تعالیٰ کٔرِن أہنٛدۍ درجات بُلند، یِمن تمام علماءن ہٕنٛدۍ درجات کٔرِن بُلند۔ اور یِتھے کٔنۍ چھِ الانصاف للمرداوی، امام مرداوی سٕنٛز کتاب الانصاف، یہِ تہِ چھِ متقدمین علماء اندر بلکہ اعلامو اندر، تَمہِ پٮ۪ٹھ تہِ چھِ یِمو واریاہ زیادٕ احکام أنۍمٕتۍ۔ اور یِتھے کٔنۍ فرماوان الموسوعۃ الفقہیۃ الکویتیہ، اکھ بوٚڑ انسائیکلوپیڈیا چھُ جمع آمُت کرنہٕ کویتس اندر، یتھ ناو پیوٚو الموسوعۃ الفقہیہ الکویتیہ، تَمہِ پٮ۪ٹھ تہِ چھِ۔ الشرح الممتع علی زاد المستقنع، زاد المستقنع چھِ اکھ معروف کتاب امام حجاوی سٕنٛز، یُس زن حنبلی علماء اندر چھِ۔ زاد المستقنع، تتھ چھِ واریاہ شروحات، روض المربع تہِ چھِ تتھ اکھ شرح۔ تہٕ یِتھے کٔنۍ چھِ اکھ معروف شرح تتھ، عصرِ حاضرُک اوس اسہِ عالم دین، بوٚڑ فقیہ اوس یہِ، اللہ تعالیٰ کٔرِن أہنٛدۍ درجات بُلند، شیخ علامہ محمد ابن صالح العثیمین رحمہ اللہ تعالیٰ۔ شرح الممتع، غالباً 13 جلدن پٮ۪ٹھ چھِ یہِ مشتمل، أہنٛز یہِ شرح، بہتریٖن کتاب چھِ یہِ الشرح الممتع، یہِ پزِ پننِس گرس منٛز آسٕنۍ، تھاوٕنۍ۔ یِتھے کٔنۍ چھِ بیٛاکھ اکھ امیُک مصدر، سُہ گوٚو الفقہ الميسر، المجموعة من العلماء بإشراف الشيخ صالح آل الشيخ۔ شیخ صالح آل شیخ، تہنٛدِس سپرویژنس اندر چھِ اکھ کتاب اکھ جمع گٔمٕژ، یتھ منٛز واریاہ مختلف علماء چھِ، فقہ المیسر ناو سۭتۍ، تہٕ تمہِ پٮ۪ٹھ تہِ چھُ یِمو واریاہ استفادہ حٲصِل کوٚرمُت۔ یِتھے کٔنۍ فرماوان الملخص الفقہی للشیخ صالح الفوزان، یِم وٕنکیٚنَس مفتی مملکہ چھِ، گرینڈ مفتی چھِ سعودی عربیہس اندر، اللہ تعالیٰ کٔرِن تٕہٕنٛدۍ یہِ حظ درجات بُلند، اللہ تعالیٰ تھٲینکھ پننِس حفاظتس اندر یِمن علماء کرامن۔ تہٕ یِہُنٛد یہِ معروف کتاب، اتھ چھُ ترجمہٕ تہِ گوٚمُت، وۄنۍ گوٚو ترجمس منٛز چھِ تھوڑا گڑبڑی لوٗکھ کران، تہٕ بہتر گوٚو عربی سٕے اندر انُن۔ یہِ چھِ واریاہ اصل کتاب، ٹھیٖک چھا؟ تہٕ الملخص الفقہی تمہِ پٮ۪ٹھ تہِ۔ یِتھے کٔنۍ ونان مختصر الفقہ الاسلامی لمحمد ابن ابراہیم التویجری، محمد ابن ابراہیم التویجری، ییٚمہِ سٕنٛز مختصر کتاب چھِ الفقہ الاسلامی، تمہِ پٮ۪ٹھ۔ یِتھے کٔنۍ ونان فتاوی الشیخین ابن باز و ابن عثیمین، ابن باز تہٕ ابن عثیمین یِم زن چھِ رحمہم اللہ، أہنٛدۍ فتاوی آیہِ جمع کرنہٕ، تتھ آیہِ کتٲبی صورت دِنہٕ، تمہِ پٮ۪ٹھ تہِ چھُ استفادہ گوٚمُت۔ اور یِتھے کٔنۍ فرماوان فتاوی اللجنة الدائمة في المملكة العربية السعودية۔ سعودی عربیہس اندر چھِ اکھ بوٚڑ اکھ فتاوی کمیٹی اکھ، یتھ ونان چھِ اللجنة الدائمة للبحوث العلمية والافتاء، تٕہنٛدۍ فتاوی تہِ آیہِ جمع کرنہٕ تِمن علماءن ہٕنٛدۍ، تہٕ کتٲبی شکلہِ اندر، تمہِ پٮ۪ٹھ تہِ چھُ یِمو یعنی واریاہ زیادٕ استفادہ حٲصِل کوٚرمُت یہِ کتاب یہِ حظ مرتب یا ترتیب دِنس اندر۔ ٹھیٖک چھا؟ واللہ ولی التوفیق۔ أتھی سۭتۍ سپداو أسۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔